می کُلسُم یا کُلسُم یہ ناو وُچھ تۄہہِ تاریخس منٛز کۭتِہن برگزدِن صحابن ہٕنٛدٮ۪ن بچین خانٛدارین یا کورین اوس یہِ ناو، مگر اس کے باوجوٗد ییٚمہِ ساتہٕ أمِس پُجٲرِس پنُن مال چھُ آسان حلال کرُن، یہِ چھُ کینٛہہ نتہٕ کینٛہہ قٲبِل اتھ منٛز کران. آز ونہٕ بہٕ کینٛہہ ناو کہِ تعلُق، اتھ منٛز چھا کانٛہہ حقیقت؟ رسول کریم صلی اللہ علیہ وسلم ہیٚچھنٲے أسۍ کہِ ییٚمہِ ساتہٕ تُہنٛدِس گرس منٛز کانٛہہ بچہٕ آسہِ جوان، أمِس بچس ٲسِو بہتریٖن ناو کران، أمِس بچس ٲسِو بہتریٖن ناو کران. وۄنۍ اَمہِ مطلب گوٚو ناو ہٮ۪کن ٲسِتھ غلط تہِ اور ناو چھُ بہتریٖن، تِکیازِ مُقارنہٕ کرُن اتھ چیٖزس منٛز کمپیرزن کرنُک مطلبٕے چھُ کہِ ناو ہٮ۪کن بہتر تہِ ٲسِتھ، ناو ہٮ۪کن غلط تہِ ٲسِتھ. ان من احب اسماءکم ان احب اسماءکم الى الله، فرمو رسول کریم صلی اللہ علیہ وسلم اللہ تعالیٰ ہس تہِ چھُ ساروی کھۄتہٕ محبوب اسم احب، یہِ چھُ اسم تفضیٖلُک سیغت ییٚمیُک مانا کہِ باقٕے ناو تہِ چھِ پسنٛد مگر یہِ چھُ ساروی کھۄتہٕ زیادٕ پسنٛد. ان احب اسماءکم الى الله، اللہ تعالیٰ ہس تہِ ساروی کھۄتہٕ بہتریٖن ساروی کھۄتہٕ پسندیٖدٕ ناو عبداللہ و عبدالرحمٰن، یِم زٕ ناو کٔرِو پسنٛد رسول کریم صلی اللہ علیہ وسلم پنٛنِس اُمتِس خٲطرٕ کینٛہہ. اگر تُہۍ پنٛنِس بَچَس ٲسِو ناو تھاوان، بہتریٖن ناو گوٚو عبداللہ تہٕ عبدالرحمٰن. مگر أسۍ چھِ وٕچھان کہِ دورِ نبوِیَس منٛز رسول کریم صلی اللہ علیہ وسلم تہِ کوٚر پنٛنِس بَچَس اَمہِ بغٲر ناو. أکِس بَچَس اوس ناو فاصل، أکِس بَچَس اوس ناو اِبراہیٖم. گوٚو رسول کریم صلی اللہ علیہ وسلم چھِ وَنان بہتریٖن ناو چھِ یِم زٕ ناو، گوٚو اَمہِ بغٲر یِم ناو چھِ اگر تِہُنٛد مانا صحیح آسہِ تِم تہِ چھِ بہتریٖن ناو. مگر کینٛہہ ناو کٔرۍ رسول کریم صلی اللہ علیہ وسلم رِجیکٹ، کینٛہہ ناو کٔرۍ تِمو تبدیٖل، تِکیازِ ییٚمہِ ساتہٕ تِمن ناوَن منٛز اکھ اِنسان اوس سَنان یا تہِ اوس ناوَس مانا غلط یا اوس تِمن ناوَن منٛز کُنہِ قٕسمُک تزکیہ. تزکیہ مطلب کیاہ گوٚو؟ أسۍ چھِ وَنان کٲنٛسہِ اِنسانَس یہِ چھُ جنتی اِنسان. بہٕ دِمہٕ اَمِچ مِثال، ییٚمہِ ساتہٕ أسۍ کانٛہہ ڈاکومٮ۪نٛٹ لیکھان چھِ، عموٗمَن چھِ وَنان یُس مَیت آسہِ ییٚمہِ دُنیا آسہِ گُزریومُت، دَپان أمِس لیکھَس مرحوٗم. أسۍ لیکھو أمِس لیکھَس مرحوٗم، یعنی بہٕ چھُس اکثر نِکاحن منٛز لیکھان ییٚلہِ کٲنٛسہِ بٔچی ہُنٛد یا بَچہِ سُنٛد ناو أمِس سُنٛد مول آسہِ گُزریومُت، دَپان أمِس لیکھَس مرحوٗم. یعنی یہِ چھُ سٲنِس معاشرَس منٛز گوٚمُت اکھ زبٲنۍ پٮ۪ٹھ کھوٚتمُت کہِ أمِس مَیتَس لیکھو مرحوٗم. مرحوٗم گوٚو عربی پٲٹھۍ أمِس چھُ رۄب العالمیٖنَن رحم کوٚرمُت. ییٚلہِ اِنسان قبرِ منٛز چھُ گژھان، کانٛہہ چھا زانان کہِ أمِس کوٚر اللہ تعالیٰ رحم کِنہٕ یہِ اوس نہٕ تَتھ قٲبِل کینٛہہ؟ یہِ چیٖز چھُ اللہ تعالیٰ سُنٛد. کُس اِنسان چھُ رحمَس لایق تہٕ کُس چھُنہٕ اَمیُک مُستحق؟ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ اِنسانَس ؤنِتھ مرحوٗم کینٛہہ. اَسہِ کُس غرض؟ اَسہِ کُس علم چھُ؟ أسۍ چھا أمِس قبرِ منٛز وَسان سۭتۍ کہِ اللہ تعالیٰ ہَن کُس سلوٗک کوٚر أمِس؟ گوٚو شرعی طور ہٮ۪کو نہٕ أسۍ کٲنٛسہِ اِنسانَس، کٲنٛسہِ مَیتَس مرحوٗم ؤنِتھ کینٛہہ. البتہ أسۍ ہٮ۪کو دُعا کٔرِتھ، أسۍ وَنو عبدالغفار مثلاً، عبدالرحمٰن مثلاً، رحیٖمہ اللہ. رحیٖمہ اللہ گوٚو اللہ تعالیٰ کٔرنِس رحم، اَتھ منٛز چھُنہٕ کانٛہہ قباحت، اَتھ منٛز چھِنہٕ کانٛہہ قباحت. چوٗنٛکہِ أسۍ چھِ زانان شاید چھُ یہِ رحیٖمہ اللہ بَڑٮ۪ن بَڑٮ۪ن عٲلِمَن سۭتۍ یعنی وابستہٕ یا اولیاہَن سۭتۍ، نہ أسۍ ہٮ۪کو عام اِنسانَس تہِ ؤنِتھ ییٚمہِ ساتہٕ یہِ گُزرِ أسۍ کَرو أمِس خٲطرٕ دُعا رحیٖمہ اللہ. گوٚو شرعی طور چھُ اَسہِ صحیح وَنُن کیٛاہ؟ رحیٖمہ اللہ. اَدٕ مرحوٗم ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، تِکیازِ اَتھ منٛز چھُ کُنہِ قٕسمُک تزکیہ. أسۍ چھا زانان کہِ اللہ تعالیٰ ہَن کُس سلوٗک کوٚر أمِس؟ اگر ناوَن منٛز اَمہِ قٕسمُک مانا آسہِ، بہٕ دِمہٕ زٕ مِثال. رسول کریٖم صلی اللہ علیہ وسلمن بوٗز أکِس بٔچی ہُنٛد ناو، تٔمِس اوس ناو آسیہ. عبداللہ بن عمر رضی اللہ تعالیٰ عنہما روایت کران ان رسول اللہ صلی اللہ علیہ وسلم غیر اسم عاصیہ، أکِس بٔچی اوس ناو آسیہ. آسیہ گٔے نافرمان، عربی پٲٹھۍ چھِ وَنان آسیہ کٔمِس؟ نافرمان. گوٚو یہِ ناو چھُ، اَمیُک مانا چھُ غلط. رسول کریٖم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ بوٗز أمِس بٔچی چھُ ناو آسیہ، أمِس کوٚرُکھ انتی جمیٖلا، أمِس کوٚرُکھ ناو جمیٖلا، یعنی ژےٚ خوٗبصوٗرت، ژٕ چھَکھ نہٕ نافرمان کینٛہہ بلکہِ ژٕ چھَکھ خوٗبصوٗرت.
گو یت ناوس مانا غلط آس سو ناو ہیکو اس تبدیل کرت کیا اس نش سند رسول کریم صلی اللہ علیہ وسلم کور کہ ناو تبدیل یت ناوس مز مانا اس غلط اور یت مانا اس مز کنی قسمک تزکیہ آس کنی قسمک تم تعریف آسن یم نش شبن اکس انسانس کی ان محمد ابن عمرو بن عطاء شو اقطابي قال سميت ابنتي بره بن ماسا هو پنني بچي ناو بره بره چونان عربي اسمس نيخ مانو شو جنتي سميت ابنتي بره فقالت لي زينب بنت ابي سلمة ماسا هون زينب بنت ابي سلمة يؤس بچي یس لکچارس مز اس رسول کریم صلی اللہ علیہ وسلم گرس مز بہ یعنی امچ تربیت حاصل کرم رسول کریم صلی اللہ علیہ وسلم تاز ام سند ماج سس ام المومنین ام سلمہ اس تم ست کور نکاح رسول کریم صلی اللہ علیہ وسلم امت موج امس ام سلمہ اس پنس خاندار سن یہ بچی ابو سلمہ سن یہ بچی یم سات ام نکاح کور رسول کریم صلی اللہ علیہ وسلم یہ بچی اس امس سوت امس اس ونان عربی پہ ربیبا گو ام چ تربیت حاصل کرن ام چ زندگی گزارن بچپن کتی رسول کریم صلی اللہ علیہ وسلم گرس مس اور یہ چ ونان امس یہ زینب ان رسول الله صلى الله عليه وسلم نهى عن هذا الاسم يم سات امي تابي وچ امي تو پنني بچي ناو بره دبس نبي كريم صلى الله عليه وسلم چ ات ناوس نش منا كرم امي ناو نش رسول كريم صلى الله عليه وسلم منا كرم ي ناو گشت تھاون کی وسميت بره تگاز يسي ونان چ دبس ميوس نا وسميت بره ميوس ناو يوي بره یم سات بہ لکٹ اس میون ناو اس بره فقال رسول الله صلى الله عليه وسلم لا تزكوا انفسكم رسول كريم صلى الله عليه وسلم یم سات من پائلج کی میچ ناو بره تی وو کر پنن صحابن بیان لا تزكوا انفسكم پنن نفسن مسو تزکیہ کرا یعنی پنن نفسن مسو چوتا تیتا تعریف کران یت لائق نہ اخ انسان آس کیازی یم چیز چھ اللہ تعالیٰ کس چھ نیک تو کس چھ بد کن سات ہے کہ سانین نظر مز کا انسان انتہائی بد اس مگر سو آس اللہ تعالیٰ سن محبوب بند یا کن سات آس ظاہری وضاقت سان کا انسان اس نش اس باس یہ شاید اللہ تعالیٰ سن ولی اس مگر سو آس اللہ تعالیٰ نش واریا ضرورت اور فرمو رسول کریم صلی اللہ علیہ وسلم لا تزکو انفسکم اللہ اعلم باہل البر منکم پنس پانس میں اسی تزکیہ کرن تک اللہ تعالیٰ چھ زانان اللہ تعالیٰ چھ زیادہ زانان کہ تہی مز کس چھ اہل بر نیک کس چھ تہی مز فقالوا بما نسمیہ صحابون یا رسول اللہ صلی اللہ علیہ وسلم اس کے ناو تھاو تلی مز براس امس اگر ناو غلط چھ اس کے ناو تھاو قال سموها زینب صحیح مسلم کی روایت سے فرمو رسول کریم صلی اللہ علیہ وسلم امس تھی ناو زینب اور یہ زینب چھپت پنس وقت مز ام سات یہ بڑھ گئے ام کور امس محمد بن عمرو بن عطا یس تابی اس ام سات ام بچی ناو تو برہ تکنس ام ناو نش منع کرمت رسول کریم صلی اللہ علیہ وسلم یم چھ اس نش ز مثال کہ یت ناو اس مز مانا غلط آس یا یت ناو اس مز بیجا تعریف آس انسان سن سناو کرنس کور منع رسول کریم صلی اللہ علیہ وسلم کیازی کن سات چھنک کوئی سے آسان دل تمس ونان ہے ژ کیسے ناو کس چینج کرن دپن ناو چینج کرن چھنا حدیث اللہ علیہ وسلم ابھی پیون یاد ناو چینج کرن کم سات نکاح وز اوت تائیں اس تمس یاد تاز یہ نا امس نام نہ ٹھیک درش گسان یہ ونان ہے یہ ناو گوب اس یہ ناو گوب آسن ات امیک چھ تصور دینس مز کنی جائے کنی جائے چھ دینس مز امی چیز تصور یا دلیل کہ کہاں ناو چھ گوب آسن یا لوت آسن کہاں دین ثابت کر بلکہ یہ اس مز توہم پرستی اخ مثال اخ یم چیز اس یمن غیر مسلم نش طریقہ مز حاصل کر کیا مے ون پتمس جمعہ مز یا امی برو تش مے ونمت یت اس سانی کشیر مز بٹ بسان یمن بٹن نش رٹس واریا چیز
شعوری اور غیر شعوری اس تو تیم رت چیزا کان یہ یم تی بد صفات اس تیم ریٹس حاصل کرے تی وہ بد صفاتوں میں شہید تی وہ بد صفاتوں میں شہید ستار باغ نے وشی تی وہ بد صفاتوں میں شہید کی کہ ایک انسان چھ نکاح چیز جوان یاد ہے یہ چھ ناو گو بس دین اس مس ایم تصور چھ یہ نکاح مس یا کون کے ساتھ یم ساتھ تے ناو اسی چینج کرن تل چھ چے اجازت یم ساتھ ات ناوس کونی قسم کان غلط معنی اس یا ات آسی ات مس آسی بیجا تاریخ بیجا تزکیہ آسی نہ تو چھنے اجازت اور ایم ساتھ اس ونان چھے کی ناوس مس اثر آسا میں وہ نشی تواہم پرسلی ناوس مس ہے کی اثر آسی ایم حساب تکیاز ایم ساتھ ونچس ایم سائیکالجسٹ چھے تیم چھے ونان کنی ساتھ ہے کی ناوس مس اثر آسی کت کوئی ایم ساتھ اس لکس بچس سو ناو تھاو یس ناو امس پگہ امس آسان مزاق کر کن سات کن علاقہ کن گام کت ناو آسان تم بستی ہند لک پہ دپان ونہ پنہ گام ناو پنہ شہر ناو یہ پمس بچس اگر امس امس ناو تھو تیت پگہ یم سات یہ بچس من آس بنان ہنسی مذاق سبب واریا ناو کن سات تم پہ بنان ہنسی مذاق سبب امس بچس یم سات یہ روز بہ روز سکولس مز محلس مز بچن سے گندان گندان امس سے ہنسی مذاق آپ نتیج نیر کہ ام سن طبیعت علم نفس سائیکالجسٹ تم نش کر معلوم کہ امس بچس کس اثر گھس یہ ناو اثر بلکہ یہ کمیک اس ناو سے غلط انتخاب کر کیا ات ناو سے غلط انتخاب بہ ون تم مثال اخس یہ آئی کیچن وری مزم عربس مز بوجھ اس ناو ونکس واشر مسلمان پن بچن تھا تم ناو تک سوشل میڈیا ذریعہ یا انٹرنیٹ ذریعہ گئی ونکس معلومات تبادل گو ام لگ اس پہ عربن کی ناو عربس مجھ ناو بندر عربس مجھ ناو بندر اور عربی پہ امیک معنی صحیح اگر یہ ناو مز تھو بچس امس کیا بن یہ بنیا بندر امس بنیا نیبر نیر امس ونان ساری بندر مجھ تجربہ ولا یم سات یونیورسٹی مز پران مدینس مز ات کی عربی لڑکی یہ پی امی بندر معنی کیا اردو پہ یہ عربی لڑکن پی بندر معنی عربی پہ اردو پہ بدل معنی حیوان اگر ہندوستان یا پاکستان امس لڑکس ناو نا بندر ولا شرارت یہ یہ عربس یس عربس ماحول مز پی اس تک نا معنی صحیح بہت امیش چشم دواہ یم سات کلاس مز کا ہندوستان یا پاکستان لڑکہ ونہ نا امس عربی بندر۔